أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم تاچو بچو بچو امید تو اس ٹھیک کلاس تھرڈ سبجیکٹ میتھمیٹکس تاچو بچو چپٹر نمبر 5 پڑھن جیومیٹریکل شیپس تاچو بچو بچو امید تو ایسی یاد رات کس کلاس منز پورے تاچو بچو کیوب کیوبائیڈ یعنی ات کتے ایجز آسا ات کتے فیس آسا تاچو بچو جیسے یاد آج پکو اس برو ٹاٹھے بچو نمبر 2 سلینڈر ٹاٹھے بچو سلینڈر تو پرمو ٹاٹھے بچو سلینڈر آج چیز برو پرن سلینڈر ہیز 3 فیسز 1 کروڈ فیس اینڈ 2 فلیٹ فیس ٹاٹھے بچو ایک یہ سلینڈر یا تو سلینڈر ٹاٹھے بچو شیف چھا چونہ سلینڈر ہیز 3 فیس ٹاٹھے بچو آج ترے بیت کوشت پڑھ مانو آج ترے بیت چاہت ٹاٹھے بچو یہ گوز آک بوت یہ آک با پھر بیکن ٹاٹھے بچو یہ گوز بیا آک 1 2 تو یہ گوز بیا آک فیس ٹاٹھے بچو یہ اس تو یہ بوت ایک یہ یہ سونو ٹاٹھے بچو یہ زیب بچو یہ گو بیا آک فیس یہ 3 فیس ٹاٹھے بچو وہ سلینڈر ہیز 3 faces, 1 curved face. ٹاٹھے بچو اتبا آخا سا کروڈ یعنی یہ تھونو اس کروڈ ٹاٹھے بچو یہ فیس چا اس کروڈ فیس گیا یہ کوئی میں کروڈ فیس ٹاٹھے بچو 2 flat face جس ٹاٹھے بچو تم فیس انتو flat نسیت چا اس تو ٹاٹھے بچو آگو اسی فیس انتو 1 نمبر 1 flat face تو یوڑ کنو گو اسی بیا ٹاٹھے بچو گئی 2 2 flat faces and 1 کروڈ فیس سلینڈرس آسان ٹاٹھے بچو یہ پت پکا برمو پیج نمبر کڑو اس ٹاٹھے بچو 82 یہ اچھ بھی لکھت it has 2 کروڈ فیسز when we move a pencil along a curved edge we get a curved line ٹاٹھے بچو یہ لطبا یہ لیسے اس کروڈ ایج جس آئی سٹاٹھے بچو تاہتا انہیں اس پینسل مو کرو ایسا سن وی گیٹ اے کروڈ لائن انہیں ایسا کروڈ لائن حسل گسان ٹاٹھے بچو یاد تیسا اس تی بچو اس طرح ہو یاد انہیں ٹاٹھے بچو کروڈ ایج چھو میں درو آتے انہیں دول میں کالم ایج بنے ایک لائن ایس ایک کروڈ لائن ٹاٹھے بچو ایک یاد سیم تی کورن ٹاٹھے بچو کت لائن کروڈ لائن چاہت حسل گمز اگر یہ ہوئی ٹاٹھے بچے کی کو کروڑ فیس یہ مزہ گئی اس کی فلیٹ فیس 1 2 ایسے پر پاکا برو ٹاٹھے بچے ٹیک ایکٹیٹی ٹیک اے پیس آف سٹرنگ اور اے تھریڈ ٹاٹھے بچو اچھا ہم ٹاٹھے بچو پنداؤ شانی ہے پنداؤ یہ اس پر جانو ہے ہولڈ دس تھریڈ ان یور ہینڈز اینڈ سٹریٹ سٹریچ سوری سٹریچ یوں گیٹ اے سٹریٹ لائن ٹاٹھے بچے تو یہ رہا تو پندہ آوہ سان چھو تو یہ ریٹن سے کیا سا یعنی چڑ اتھر مزر سے چڑ یوں گیٹ اے ٹاٹھے بچو ایسے ایسے میں لائن جیسے لائن ایسے حسل گئی ساسا سود لائن سٹریٹ لائن ایسے گئی بائس ٹاٹھے بچو ویل یل تری ناو لیٹ ایٹ ہینگ ہینگ گو ٹاٹھے بچو نے ڈیول تراؤن یعنی الون تراؤن ٹاٹھے بچو لوز تراؤن تو تیلے ہسا بین لوز لائن یعنی تیلے بین سود لائن ٹاٹھے بچو تیل کیا گئی سیس حجل یعنی حج لائن یعنی کروڑ لائن حجل ٹاٹھے بچو تو یہ چیز ٹاٹھے بچو اوپن اینڈ کلوز پلان فگرز ٹاٹھے بچو یہ چیز بیا ٹاپک یعنی اوپن اینڈ ٹاٹھے بچو اوپن اینڈ کلوز فگرز لک ایٹ دی فالوئنگ فگرز ٹاٹھے بچو یہ شکل بنائی فگر اکھ بنائی ایچ فگر ایچ شکل تمام شکل ہم بنائی ٹاٹھے بچو ایچ آف دیز فگرز از اے کلوزڈ فگر ٹاٹھے بچو تو بھائی تمام شکل ہسا چھ کلوزڈ کلوز مطلب کو کش پرون از بند ٹاٹھے بچو ہم چھن یل ان کوئی ان چھن ہم یل ٹاٹھے بچو زن یہ شکل چھن کوئی ان یل کی یہ چھن کوئی ان یل کی یعنی چھ ٹاٹھے بچو چھن یل کوئی ان یہ شکل چھ کوئی ان ہم سارے بند ہم چھن یل کوئی ان کہ امن ونو اس کلوزڈ فگرز انہیں سو فگر اس پرات سات پاس بند ٹاٹھے بچو تات چھونا اس کیا کلوزڈ فگر تو تیم پات پاکو بیگز پیجز پر پیج نمبر 83 پر ٹاٹھے بچو فگرز شون بیلو آر ناٹ کلوزڈ دیز آر کارڈ اوپن فگر ٹاٹھے بچو تو بھائی میں شکل چھو مستشن کلوزڈ ام چھن بند
یِمَن چھِ وَنان أسۍ اوپُن فِگٲرٕس، کیٛاہ وَنان سٹاٹے بَچو، یِم بنٛد آسان تِمن چھِ وَنان کٕلوزٕڈ فِگٲرٕس، یِم زَن یَلہٕ آسان تِمن وَنو أسۍ اوپُن فِگٲرٕس، کیٛاہ وَنان سٹاٹے بَچو، اوپُن فِگٲرٕس یعنی یَلہٕ شکلہٕ. سٹاٹے بَچو یہِ شکٕل اگر وٕچھِو تُہۍ ییٚتہِ پٮ۪ٹھ سٹاٹ گٔمٕژ یَلہٕ چھِ یَلہٕ یِم چھِ یِتھَے پٲٹھۍ یُس یہِ شکٕل سٹاٹے بَچو یِتھ پٲٹھۍ بَنٲیِتھ یہِ پٮ۪ٹھ کِنۍ چھِ یَلہٕ، یِتھَے پٲٹھۍ یہِ ٹرٛینٛگل آسہِ بَنٲیِتھ مگر یَتھ سٹاٹے بَچو یہِ یَلہٕ، یَتھ ژھٕنٕے بنٛد، یِتھَے پٲٹھۍ یہِ چھِ یَتھ یَلہٕ ٹاٹھے بَچو، یہِ چھِ یِم جے یَلہٕ ٹاٹھے بَچو، أسۍ یعنی یہِ شکٕل چھِ یہِ چھِ یَلہٕ ہاں، یہِ شکٕل چھِ یہِ ٹاٹھے بَچو یَلہٕ أمۍ جے، أکِس شکٕل چھِ یَلہٕ یہِ چھِ یَلہٕ یعنی سٔروے چھِ یِم. اَتھ وَنو أسۍ ٹاٹھے بَچو مَسلَس کیٛاہ گوٚو یہِ یِمَن وَنو أسۍ اوپُن فِگٲرٕس یعنی یَلہٕ ٹاٹھے بَچو. پَتہٕ چھِ ایٚکٹِوِٹی تھٲڈ سیٚکَنٛڈ ٹاٹھے بَچو، اِن دِس اِن دَ فِگَر کاوُنٛٹ دَ نمبر نمبر آف کاوُنٛٹ دَ نمبٲرٕس چھِ تھوڑا آمُت اَڈُک ٹاٹھے بَچو نمبٲرٕس یعنی ایم بی آر ایس نمبٲرٕس، اَسہِ چھِ وٕچھ نمبٲرٕس کیٛاہ چھِ یعنی سُکیرٕز کَتہِ آسہِ ٹاٹھے بَچو، ییٚتہِ سُکیر بَنٲیِتھ تھوڑا کَرٕ بہٕ یہِ سُکیر ٹاٹھے بَچو، یِتھَے پٲٹھۍ چھِ پَتہٕ سٔرکٕل بَنٲیِتھ اَتھ ٹاٹھے بَچو، تھوڑا دِمہٕ پانَس یِوان نظرِ سٔرکٕل چھِ وٕچھنہِ ٹاٹھے بَچو، یِتھَے پٲٹھۍ پَتہٕ ٹرٛینٛگٕل ریٚکٹینٛگلٕز چھِ ٹھیٖک ٹاٹھے بَچو، گوٚو سُکیرٕز سٔرکٕلٕز ٹرٛینٛگلٕز تَمہِ پَتہٕ چھِ ریٚکٹینٛگٕل ٹاٹھے بَچو ریٚکٹینٛگلٕز، تۄہہِ چھُو یعنی یَتھ شیپ بَنٲیِتھ شکٕل ٹاٹھے بَچو فِگر بَنٲیِتھ، یعنی یَتھ فِگرِ منٛز چھُ تۄہہِ چَک کَرُن ٹاٹھے بَچو اَتھ منٛز کۭتیٛاہ سٔرکٕل چھِ، تہٕ یَتھ چھِ لیٚکھُن نمبر ٹاٹھے بَچو کۭتیٛاہ سٔرکٕل چھِ، سوری کۭتیٛاہ سُکیرٕز یَتھ لیٚکھُن نمبر، یِتھَے پٲٹھۍ کۭتیٛاہ سٔرکٕلٕز ٹاٹھے بَچو یَتھ منٛز لیٚکھو نمبر، کۭتیٛاہ ٹرٛینٛگلٕز یَتھ فِگ یَتھ شکلہِ منٛز ٹاٹھے بَچو یَتھ لیٚکھو نمبر، یِتھَے پٲٹھۍ کۭتیٛاہ ریٚکٹینٛگلٕز الحمدُاللہ کۭتیٛاہ ٹاٹھے بَچو ریٚکٹینٛگلٕز یَتھ منٛز تِم گۄڈنٮ۪تھٕے وٕچھو أسۍ ٹاٹھے بَچو سٔرکٕل کۭتیٛاہ چھِ، أسۍ وٕچھو سٔرکٕل ٹاٹھے بَچو یَتھ منٛز گوٚو وَن گوٚوُس ٹوٗ گوٚو ٹاٹھے بَچو سٔرکٕل چھِ یَتھ منٛز ٹوٗ، یِتھ پٲٹھۍ لیٚکھو یَتھ منٛز ٹوٗ، یِتھَے پٲٹھۍ وٕچھِو سُکیر کۭتیٛاہ یِژھ شکلہٕ کۭژاہ چھِ یَتھ ٹاٹھے بَچو تِم لیٚکھِو یَتھ نمبر، ٹرٛینٛگلٕز کۭتیٛاہ چھِ یَتھ لیٚکھِو ٹاٹھے بَچو یَتھ منٛز وٕچھُن ٹرٛینٛگلہٕ کۭژاہ چھِ، یِتھَے پٲٹھۍ ریٚکٹینٛگٕل کۭتیٛاہ چھِ ٹاٹھے بَچو تِم چھِ پَتہٕ یَتھ منٛز تۄہہِ لیٚکھٕنۍ ٹاٹھے بَچو. مےٚ چھِ اُمید تۄہہِ سَبجَس سَمجھَس آمُت أزیُک سبق تہٕ اِنشاء اللہ پَگاہ پَرو أسۍ برٛونٛہہ کُن، أتھۍ سۭتۍ خۄدا حافِظ.